پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن B6 video lectures منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس ویڈیو لیکچرس منٛز کرو أسۍ کتھ یِم زن پارٹس آف باڈی چھِ، جسمٕکۍ انگن ہٕنٛدۍ، یعنی یِمن تان ونان چھِ، مُختٔلِف تانن ہٕنٛز کتھ۔ تہٕ ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران ییٚمہِ حصٕچ، یتھ چھِ أسۍ کلہٕ ونان سٲرسٕے، تہٕ یہِ حصہٕ گوٚو مس، تہٕ یتھ چھِ أسۍ ونان کن۔ کن چھِ زٕ آسان انسانس۔ یِتھے پٲٹھۍ چھِ أچھ زٕ تہِ آسان، أچھ، تہٕ یِم گٔے بُمہٕ۔ یہِ گوٚو ٲس، یتھ چھِ ونان نس۔ یِم گٔے نرِ، نرِ تہِ چھِ زٕ آسان انسانس۔ تہٕ یہِ گوٚو اتھٕ، یہِ گٔے یٔڈ، یِم گٔے کھۄر، تہٕ یہِ گٔے زنٛگ۔ بیٚیہِ اَکہِ پھِرِ یژھٕ بہٕ وَنُن زِ أچھ چھِ زٕ آسان، یِمن چھِ جمعس منٛز تہِ گژھان أچھی استعمال تہٕ وٲحدس منٛز تہِ أچھی استعمال، تہٕ کنن تہِ چھِ گژھان باضٲبطہٕ پٲٹھۍ کن استعمال، وٲحد تہِ تہٕ جمع تہِ۔ بُمہٕ تہِ چھِ گژھان استعمال، وٲحد تہِ تہٕ جمع تہِ۔ یِم تہِ چھِ زٕ آسان، تہٕ نٔر تہٕ نرِ، یِم چھِ زٕ الگ الگ گژھان، نٔر تہٕ نرِ الگ الگ استعمال، وٲحد تہٕ جمعس منٛز۔ زنٛگ تہٕ زنٛگہٕ، یہِ تہِ چھِ گژھان وٲحد تہٕ جمع الگ الگ استعمال۔ بیٚیہِ اَکہِ پھِرِ کرو تعلیٖم، یہِ گوٚو کلہٕ کُلُم پٲٹھۍ، یہِ گوٚو مس، یِم گٔے أچھ، یہِ گوٚو کن، یِم گٔے نس، یہِ گوٚو ٲس، یِم گٔے نرِ، یہِ گوٚو اتھٕ، یِم گٔے زنٛگہٕ، یہِ گوٚو یٔڈ تہٕ یہِ گٔے کھۄر۔ تہٕ ناظرین محترم، وۄمید چھِ زِ تۄہہِ آسہِ سمجھ آمُت، یِم زن پارٹس آف باڈی انسانس آسان چھِ، امہِ نسبت تہِ چھِ مزید تہِ واریاہ آسان، مگر یِم زن مین پارٹس آف باڈی چھِ انسان سٕنٛدۍ، یِم زن مُختٔلِف جسمٕکۍ تان چھِ، انگ چھِ، تِمن ہٕنٛز کٔر اَسہِ کتھ۔ نٔیِس ویڈیو لیکچرس منٛز سپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات، توٚتام تُہۍ تہِ ٲسِو خۄدایس حوالہٕ۔